نمسکار مارا، بوٗزِو آزٕکۍ 10 محاورٕ۔ مُج یا مُجہِ کھٮ۪تھ سرد گژھُن۔ اَمیُک مطلب گوٚو کُنہِ چیٖزس منٛز ناکام سپدُن یا کُنہِ چیٖزٕچ تسلی گژھٕنۍ۔ ہوٗنۍ لوٚٹ۔ اَمیُک مطلب چھُ سُہ نفر یُس نہٕ زانٛہہ سیٚدِ یا وُٹُکُر آسہِ۔ شۄنٛگِتھ شاہمار۔ اَمیُک مطلب گوٚو اَنزٲنۍ پٲٹھۍ کٲنٛسہِ تکلیف واتناوُن۔ سوسُن پھیرُن۔ اَمیُک مطلب چھُ، کیازِ کہِ کانٛہہ نفر چھُ بٮ۪مار آسان، تٔمۍ سٕنٛدِس بُتھِس پٮ۪ٹھ چھُ لیٚدرار پھیران تہٕ أسۍ چھِ وَنان، أمِس چھُ سوسُن پھیوٗرمُت۔ پرٛژَن دۄد لٲرِتھ۔ اَمیُک مطلب چھُ سُہ نفر یُس وُنہِ تہِ موسوٗم یا نابالغ آسہِ۔ نکھس کھارُن۔ اَمیُک مطلب چھُ پزنہِ پٮ۪ٹھ تہِ کٲنٛسہِ لول برُن۔ سۄپوٗرۍ معذرت۔ اَمیُک مطلب گوٚو ژھوٚرُے ویوہار کرُن۔ ترُکِس کتھا مُڈس لورِ ہتھا۔ اَمیُک مطلب چھُ عٲقلِس اِشارے تہٕ بیکلس نہ پلہِ پیوٚن۔ ہوٗنٮ۪ن اَتھِ اوٹ مانٛڈناوُن۔ اَمیُک مطلب چھُ کٲنٛسہِ ناقٲبِل اِنسانس اَتھِ کٲم کرناوٕنۍ۔ شرم بوٗزِتھ کھیٚنۍ۔ اَمیُک مطلب گوٚو سٮ۪ٹھاہ بے شرم آسُن۔ ہلٮ۪ن بانن وٕکٕرۍ ٹھانہٕ تہٕ ہِوٮ۪ن ہِوی سمکھان۔ اَمیُک مطلب چھُ، یُس یُتھ آسان چھُ، تٔمِس چھُ تیُتھُے برونٛٹھ کنہِ یِوان یا پرٛالبدھ گژھان۔ یِم ٲسۍ آزٕکۍ 10 محاورٕ۔ پگاہ میلو بیٚیہِ۔ اگر نہٕ تۄہہِ وُنیُک تام پرٛٲنۍ محاورٕ وٕچھمٕتۍ چھِو، سٲنِس چینلس پٮ۪ٹھ کٔرِو چیک۔ نمسکار۔